أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والذين يؤمنون بما أنزل إليك وما أنزل من قبلك وبالآخرة هم يوقنون، أولئك على هدى من ربهم وأولئك هم المفلحون. إن الذين كفروا سواء عليهم أأنذرتهم أم لم تنذرهم لا يؤمنون. ختم الله على قلوبهم وعلى سمعهم وعلى أبصارهم غشاوة ولهم عذاب عظيم. ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم بمؤمنين. يخادعون الله والذين آمنوا وما يخدعون إلا أنفسهم وما يشعرون. في قلوبهم مرض فزادهم الله مرضا ولهم عذاب عليم بما كانوا يكذبون. أعوذ بالله، صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ردنا بالله تعالى ربا وبالإسلام دينا وبمحمد صلى الله عليه وسلم نبيا ورسولا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا زدنا علما، ربنا زدنا علما، ربنا زدنا علما، آمين يا رب العالمين. السلام عليكم ورحمة الله وبركاته. مش فهمت ايش سري بخير وعافية إن شاء الله. الحمد لله. تمام سنة، تمام مدى، تمام تعريف، تمام شكر ذات برحق الله جل شانه وسبحانه. يمس گۄڈنٮ۪تھٕے اَسہِ زِنٛدٕ تھٲوِتھ، پَتہٕ دیُتُن توفیٖق زِ أسۍ کَرو تٔمِس برٛونٛٹھ کَنۍ سجدٕ، پَتہٕ دیُتُن یہِ توفیٖق زِ أسۍ کَرو یہِ قرآنِ مجیٖد سَمجنٕچ کوٗشِش، تہٕ تَمہِ پَتہٕ ٲسِن بے شُمار دروٗد السلام سٲنِس رسول نبی صلی اللہ علیہ وسلمَن پٮ۪ٹھ، یِہِنٛدِ ذٔریعہِ یہِ کلام اَسہِ تانۍ ووت، یِمو ییٚمہِ یَتھ دیٖنَس خٲطرٕ پَنُن کُنہِ مُبارک دیُت، پَنُن مال و جان دیُت، پَنٕنۍ اصحاب دِتۍ، تاکہِ یہِ دیٖن واتہِ اَسہِ تانٮ۪تھ تہٕ أسۍ کَرو اَتھ، أسۍ دِمو اَتھ پوچھر، أسۍ واتناوو یہِ باقٕیَن تانٮ۪تھ. تہٕ اللہ تعالیٰ بَنٲوِن اَسہِ تِمو لوٗکو منٛز یِم دیٖنٕچ خدمت کَرَن مَرنہٕ کِس دَمَس تانٮ۪تھ. اللہ تعالیٰ دیٖن اَسہِ توفیٖق، أسۍ پَکناوو یہِ کلام یوٚتَتھ تانۍ تہِ أسۍ زِنٛدٕ چھِ، أسۍ سَمجھو یہِ، بیٚیہِ سَمجھاونٕچ کوٗشِش کَرو لُکَن، بیٚیہِ دیٖن اَسہِ اللہ تعالیٰ اَصلُک ہدایت، بیٚیہِ تھٲوِن اَسہِ اَتھ ہدایتہِ پٮ۪ٹھ، بیٚیہِ مٲرِن اَسہِ اِسلامَس پٮ۪ٹھ، ایٖمانَس پٮ۪ٹھ، مَرنہٕ وِزِ کٔرِن یہِ فٲض حٲصِل زِ أسۍ پَرو کلمہِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم. تہٕ وٕنکیٚنَس الحمدُاللہ وٕنکیٚنَس چھِ أسۍ پَران سورہ بقرہ، مطلب یہِ چھُ اِنِشَل سٹیجی الحمدُاللہ. تہٕ اگر تۄہہِ یاد آسہِ پٔتِم زٕ سیشَن کٔرۍ اَسہِ، زٕ سیشَن یَس زٕ سیشَن آ گۄڈنیُک سیشَن اوس اَمیُک اِنٹرٛڈَکشَن، یہِ سورہ کَر گوٚو نٲزِل یا باقٕے چیٖز یِم اَتھ منٛز ٲسۍ. دوٚیِم سیشَن اوس ترٛٮ۪ن آیتَن پٮ۪ٹھ مُشتمِل، یَتھ منٛز اَسہِ کٔر زاننٕچ کوٗشِش، اَسہِ کٔر کوٗشِش زِ أسۍ سَمجھو زِ گۄڈنِچ ترٛےٚ آیتہٕ کیٛاہ چھِ وَنان اَسہِ. گۄڈنٮ۪تھٕے چھُ اللہ تعالیٰ فرماوان، بہٕ کَرٕ تھوڑا رِپیٖٹ، رِوایِنٛڈ کَرٕ بہٕ تھوڑا. اللہ تعالیٰ چھُ فرماوان الف لام میٖم زِ حروف مقطعات سۭتۍ چھُ اللہ تعالیٰ سٹارٹ کَران یہِ سورہ. اَمیُک مطلب گٔے زِ یِم زٕ چیٖز،
يس آفاكي إلم شو يس أصلي إلم شو يس على سوش على الله سيتانة يس ما على الله يس إلم دوت سوش عايز فاصل كارون سوش سامجنج كوشش كارين يس بي دايم مطلب هو ساعات زي أشي بانون بان حمبل كارون على الله سندس كلامز بروحن أجر إس هدايات شو زورت أجر إس سرات مستقيم شو زورت أجر إس صحيح وقت شو زورت تیلہ اہس پن پان سر خم کر اللہ تعالیٰ سندس کلامس برو کن یا قرآن مجید برو کن تو تیلی ہوں برو پکت بی ہم ہستی یت کلامس برو کن ہاؤن کی بس کس تان مے ساری نالج تو سہ چل نس ات کن یہ ایٹیٹیوڈ ہت یہ بہ سا چھ زانا کی مے ساری پائے تو ون چھ مے ہچن تیوتہ ضرورت کھین دین تمس مل امک فائدہ کھین he'll not be here, she will not be benefited at all. تمس مل نہیں تہ بینفٹ تو یہ نش پن پان سر خم کر بی تہس وچمت زم وز تس قرآن مجید پران اس کیا کران اعوذ باللہ من الشیطان الرجیم اس گنت اللہ تعالیٰ سن پروٹیکشن ہوان مل اس اللہ تعالیٰ ونان زی یا باری تعالیٰ اس کر پروٹیکٹ تمس نش شیطانس نش کیاز کہ شیطان چھ ہمیشہ اس بس بس تراوان ہے کیا گژھہ یمن قرآن پرنس نش ام سی ٹھیک دل لگانی قرآنس مز تہ کیا گژھہ ژے گژھہ نہ کہین ژے ہشی کتھا بل بکواسا تہ ہیکت نہ کرت کہین یہ کت کرت ژے انڈرسٹینڈ یہ عربک اوہ اوہ زبردست یہ کت ہیکت ژے کرت یہ انڈرسٹینڈ تہ یہ نہ سمجھی عربک یہ تھرز لینگویج ژے پر انگلش ژے پر بدل کی ژے پر میتھ پر فزکس پر کیمسٹری تم ہیکت ژے سمجھت مگر یہ ہیکت نہ ژے سمجھت کہین جن ساری کم سند وسواس شیطان سند وسواس کیاز کہ تم سند اخ ٹول چھ زی سہ چھ یژھان اس قرآن نش دور گژھن یتھے اس قرآنس نش دور گئے تیتھے زن زی وی آر ان دا کلچس آف شیطان اس چھ شیطان سندس کھنہ مز کیاز کیاز کہ شیطان چھنہ یژھان اس گژھو ہدایت لبن اینڈ دس از دا بیسٹ وے ٹو ارن ہدایت ییمہ وز قرآن مجید پران پتہ ات پیٹھ سمجھان پتہ ات پیٹھ غور و فکر کران پتہ یل اپلائی کران پننہ زندگی مز تمن چیزن نش دور روزان یم اللہ تعالیٰ حرام کرمت تمن تم چیز اپناون یم اللہ تعالیٰ حلال کرمت شیطانس چھنہ یہ پسند کیا شیطان دپان یہ کیا یہ کت پیٹھ ہیکہ پاسبل گژھت مطلب میرے ہوتے ہوئے کیسے یہ پاسبل ہے سہ پنس پانس چیلنج دوان پتہ تو اس تہ گژھو تمس چیلنج دن نا بایا اسہ حس قرآن ہیچن اسہ حس اپلائی کرن گوڈ پنس پانس پیٹھ پتہ یت زمینس پیٹھ انشاء اللہ تو تمہ پتہ اللہ تعالیٰ فرماوان ذالک الکتاب لا ریب فیہ ہدی للمتقین یہ ہسا سو کتاب اس آلریڈی لچمت اللہ تعالیٰ اس آلریڈی اللہ تعالیٰ ہیر کن تھم یعنی لوح محفوظس مز تو تمہ پتہ کیا اس گھن تمہ پتہ وار وار ریویل گھن وار وار نازل سپدان رسول پاک صلی اللہ علیہ وسلم پہ ٹھیک ہے ذالک الکتاب یہ وہ کتاب یہ ہسا سو کتاب یت مز نہ کہین تہ شک چھ لا ریب فیہ ات مز کہین تہ شک مے وون تۄہہ پٔتمہِ لٹہِ زِ ییٚمہِ وِزِ کانٛہہ نفر چھُ کِتاب لیکھان سُہ چھُ گۄڈنیٚتھٕے وَنان زِ ہے بہٕ ہسا چھُس ڈِسکلیمَر دِوان یَتھ کِتابہِ منٛز ہیٚکَن ٲسِتھ واریاہ تحقیٖقی مِسٹیکٕس یَتھ کِتابہِ منٛز ہیٚکَن واریاہ مِسٹیکٕس ٲسِتھ مگر یہِ چھِ اَکھ مُنفرِد کِتاب یۄس گۄڈنیٚتھٕے چھِ وَنان اَتھ منٛز چھُنہٕ کٕہٕنۍ شَک ہُدَل لِلمُتَّقِن یہِ ہسا چھِ تِمَن لُکَن خٲطرٕ یِم مُتَّقی چھِ یِم پرہیزگار چھِ یِم کاشَس چھِ مےٚ ووٚن تۄہہِ پٔتمہِ لَٹہِ زِ کاشَس کٔمِس چھِ وَنان بہٕ کَرٕ نہٕ سُہ رِپیٖٹ کینٛہہ بہٕ چھُس وٕنکیٚنَس مُختصرَن وَنان تمہِ پتہٕ ووٚن اللہ تعالیٰ ہن تِمن ہنٛز کالٹیٖز یِم مُتقی چھِ گۄڈنِچ کالٹی کیاہ چھِ الذین یؤمنون بالغیب یِمو لوٗکو کیاہ اوٚن ایمان اوٚنُکھ غٲبس پٮ۪ٹھ اللہ تعالیٰ ہس پٮ۪ٹھ اوٚنُکھ ایمان رسول پاک صلی اللہ علیہ وسلمن پٮ۪ٹھ اوٚنُکھ ایمان ملٲیکن پٮ۪ٹھ اوٚنُکھ ایمان کِتابن پٮ۪ٹھ اوٚنُکھ ایمان فرشتن پٮ۪ٹھ اوٚنُکھ ایمان مطلب سارنٕے تِمن غٲب چیٖزن پٮ۪ٹھ اوٚنُکھ ایمان یِم نہٕ اسہِ وٕچھمٕتۍ چھِ کِہیٖنۍ نہٕ ٹھیٖک چھا تہٕ تَمہِ پَتہٕ چھُ اللہ تعالیٰ فرماوان وَیو کی مونَس سلاد وۄنۍ آیہِ بٔڑ بارٕ کٔڑی بٔڑ بارٕ کٔڑی بٔڑ بارٕ اَکھ پاسِبِلِٹی بٔڑ بارٕ اَکھ کٲم آیہِ سۄ کیٛاہ گوٚو یہِ چھُنہٕ صرف زیوی سۭتی یوت وَنُن کینٛہہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم یہِ چھُ پَتہٕ اَمہِ پَتہٕ یہِ اٮ۪پلاے کَرُن پنٛنہِ زِندگی منٛز چھُ اٮ۪پلاے کَرُن کِتھ پٲٹھۍ اَمیُک ثبوٗت چھُ ہاوُن کِتھ پٲٹھۍ وَیو کی مونَس سلاد یِم ہَسا چھِ تِم یِم پرہیزگار یِم نٮ۪مازِ چھِ کیٛاہ کَران قٲیِم قٲیِم چھِ کَران نٮ۪ماز یِم نہٕ نٮ۪ماز ترٛاوان چھِ کینٛہہ یِم قٲیِم چھِ کَران نٮ۪ماز بیٚیہِ یہِ نہٕ کینٛہہ یُتُے یوت چھُنہٕ اَمیُک مطلب کینٛہہ یِم نٮ۪ماز چھِ کَران قٲیِم جماعتہِ منٛز
مردن خطر بالخصوص كاتك مساجد اي امي بنانه زي ايس قصب اكيز جاي اسمبل تم پت پرو اس تم پت کرو اس الله تعالی سنس بندگی الله تعالی سنس گولای می کرو اس ایک وٹه و یقیمون الصلاه و مما رزقناهم ينفقون بے یم ہسا چھ خرچوان تمی مز یم یہ اس تمن دتمت چھ یم چھ تمی مز خرچوان یم مز اس یہ اس یمن دتمت چھ سُہ کیٛاہ گوٚو یُس مےٚ پونٛسہٕ چھُ یِم مےٚ رِسورسٕز چھِ یِم مےٚ سِکِل چھِ تِم ہسا چھِ سٲری کٔمۍ سٕنٛدۍ اللہ تعالیٰ سٕنٛدۍ مگر یہِ نَسا آیہِ پونٛسَن ہِنٛز کَتھ خرچٕچ کَتھ آیہِ أسۍ کیٛاہ چھِ خرٕچ کَران أسۍ چھِ کَران خرٕچ پونٛسہٕ أسۍ چھِ کَران خرٕچ رۄپیہِ تِم کٔمۍ سٕنٛدِ طرفہٕ چھِ یِوان اللہ تعالیٰ سٕنٛدِ طرفہٕ ٹھیٖک چھا أکِس جایہِ چھُ سورہ یوٗسُفَس منٛز اللہ تعالیٰ حضرت یوٗسُف علیہ الصلوۃ والسلام سٕنٛدِ دَہانہٕ سۭتۍ وَنناوان زِ ییٚلہِ ہسا تۄہہِ واتیو تۄہہِ کھٮ۪ن واتیو تۄہہِ تۄہہِ نِش واتیو سُہ گوٚو یہِ بَنوو نہٕ أمۍ یہِ بَنوو نہٕ أمۍ وزیٖرَن کیٚنٛہہ یہِ بَنوو نہٕ أمۍ نَفرَن کیٚنٛہہ یہِ بَنوو نہٕ أمۍ باورچی خانَن کیٚنٛہہ یہِ بَنوو نہٕ أمۍ کُکَن کیٚنٛہہ یہِ بَنوو کٔمۍ اللہ تعالیٰ ہَن. یہِ کَتہِ اوٚن أمۍ فار ایٚگزامپٕل بہٕ چھُس اَنان ژوٚٹ نیٚبرٕ کَنۍ ژوٚٹ کِتھ پٲٹھۍ چھِ بَنان ژوٚٹ چھِ بَنان کَمہِ سۭتۍ مٲدٕ سۭتۍ چھُنہ مٲدٕ اوٹ آسان اوٹ سۭتۍ چھِ بَنان یہِ اوٹ کَپٲرۍ آو یہِ اوس اَکہِ ساتہٕ زٔمیٖنَس منٛز یہِ اوٹ کَتھ منٛز اوس یہِ اوس زٔمیٖنَس منٛز یہِ اوٹ یہِ توٚمُل کَپٲرۍ آو یہِ کَپٲرۍ آو توٚمُل توٚمُل آو تیٚلہِ ییٚلہِ یہِ زٔمیٖنَس منٛز اوس زٔمیٖنَس منٛز کٔمۍ کٔر اَتھ ہموٲری ییٚمِس یَتھ روٗد پیوٚو روٗد کٔمۍ وول روٗد ترٛوو اللہ تعالیٰ اَسہِ چھا ہٮ۪کَتھ أسۍ ترٛاوو روٗد أسۍ زَن کَرو سٲرسٕے باغَس ترٛاوو أسۍ آب مگر سُہ باغ یہِ سُہ آب چھُنہٕ مُفیٖد کینٛہہ یُتھ اللہ تعالیٰ سُنٛد آب چھُ مُفیٖد بیٚیہِ یِم ہسا چھِ تَمی خرچاوان تَمہِ پَتہٕ یُس اَسہِ آز چھُ پَرُن اِنشاء اللہ یِم کٔژ کالِٹیٖز گٔے مُتقِنَن ہِنٛز کالِٹیٖز کٔژ گٔے یِم ہسا چھِ مُتقی کٕم چھِ مُتقی یِم ایٖمان چھِ اَنان غٲبَس پٮ۪ٹھ بیٚیہِ نٮ۪ماز چھِ قٲیِم کَران بیٚیہِ خرچاوان چھِ یِم چھِ زکات دِوان یِم چھِ چیرِٹی دِوان تَمہِ پَتہٕ یِہٕنٛز بیٚیہِ کالِٹی بیٚیہِ کیٚنٛہہ کالِٹی کیٛاہ چھِ یِمَن وَلَّذِینَ یُؤْمِنُونَ بِمَا أُنزِلَ إِلَيْكَ بیٚیہِ ہسا چھِ یِم تِم لوٗکھ یِم چھِ تِم لوٗکھ بیٚیہِ یُؤْمِنُونَ یِم ہسا چھِ ایٖمان اَنان بِمَا أُنزِلَ إِلَيْكَ تَتھ پٮ۪ٹھ اَنان ایٖمان تَتھ پٮ۪ٹھ کران اِقرار تَتھ پٮ۪ٹھ کران پَژھ کَتھ پٮ۪ٹھ بِمَا أُنزِلَ إِلَيْكَ یا رسول صلی اللہ علیہ وسلم یہِ تۄہہِ پٮ۪ٹھ آو کیٛاہ رِویٖل کرنہٕ یہِ تۄہہِ پٮ۪ٹھ آو نٲزِل کرنہٕ یِم ہسا چھِ تٔتھۍ پٮ۪ٹھ کران کیٛاہ بروسہٕ یِم چھِ تٔتھۍ پٮ۪ٹھ کران ایٖمان اَنان اَمیُک مطلب کیٛاہ گوٚو اَمیُک مطلب گوٚو أسۍ چھِ اَنان أسۍ چھِ اِقرار کَران زِ اَسہِ ہَسا اوٚن ایٖمان یہِ تہِ رسول پاک صلی اللہ علیہ وسلمَن پٮ۪ٹھ آو نٲزِل کَرنہٕ أسۍ چھِ تَتھ پٮ۪ٹھ کَران اِقرار یُتُے یوت نہٕ کینٛہہ قۄرانٕے یوت نہٕ کینٛہہ یِم تہِ رسول پاک صلی اللہ علیہ وسلمَن ہِنٛدۍ معجزٕ چھِ تِمَن پٮ۪ٹھ تہِ چھِ أسۍ کَران اِقرار تِمَن پٮ۪ٹھ تہِ چھِ أسۍ اَنان ایٖمان سپیسفِکلی ییٚتنَس کیٛاہ چھِ ییٚتنَس چھِ زٕ چیٖز اِمپاٹَنٛٹ اَکھ گوٚو قۄران دوٚیِم کیٛاہ گوٚو سُنّت حدیٖث بیٚیہِ سُنہ یِم تہِ رسول پاک صلی اللہ علیہ وسلم تِہنٛدۍ فرمو داد چھِ یہِ تِمو اِرشاد فرمو تَتھ پٮ۪ٹھ چھِ أسۍ ایٖمان اَنان بیٚیہِ یہِ تِمو کوٚر تَتھ پٮ۪ٹھ تہِ چھِ أسۍ ایٖمان اَنان بیٚیہِ یہِ تِمن پٮ۪ٹھ نٲزِل سَپدیو سُہ کیٛاہ گوٚو قۄرانِ مجیٖد تَتھ پٮ۪ٹھ تہِ چھِ أسۍ ایٖمان اَنان بیٚیہِ وَمَا أُنزِلَ مِن قَبلِک گۄڈنٮ۪تھ کیٛاہ اوس گۄڈنٮ۪تھ گوٚو أسۍ ہسا چھِ تِم لوٗکھ یِم ہسا چھِ تِم لوٗکھ یِم ہسا چھِ ایٖمان اَنان یہِ تۄہہِ پٮ۪ٹھ نٲزِل سَپدیو تَمہِ پَتہٕ وَمَا أُنزِلَ مِن قَبلِک بیٚیہِ تَتھ پٮ۪ٹھ تہِ یہِ پَتھ کُن ووٚتھ أُنزِلَ مِن قَبلِک یِم کِتابہٕ پَتھ کُن آیہِ نٲزِل کَرنہٕ تِم کِتابہٕ کَم چھےٚ تِم کِتابہٕ چھےٚ مینلی مینلی چھےٚ ترٛےٚ کِتابہٕ تِم تورات زبوٗر اِنجیٖل تورات کٔمِس پٮ۪ٹھ آیہِ نٲزِل کَرنہٕ حضرت موسیٰ علیہ الصلوۃ والسلام زبوٗر کٔمِس پٮ۪ٹھ آیہِ نٲزِل کَرنہٕ حضرت داوٗد علیہ الصلوۃ والسلام اِنجیٖل کٔمِس پٮ۪ٹھ آیہِ نٲزِل کَرنہٕ حضرت عیسیٰ علیہ الصلوۃ والسلام تورات زبوٗر اِنجیٖل ییٚتنَس چھِ یِم لوٗکھ کَران اقرار زِ اَسہِ ہَسا صرف اوٚن نہٕ اَسہِ ایٖمان رسول پاک صلی اللہ علیہ وسلمَن پٮ۪ٹھ صرف اوٚن نہٕ اَسہِ قۄرانسٕے پٮ۪ٹھ یوت ایٖمان اَسہِ ہَسا اوٚن باقٕیَن کِتابَن پٮ۪ٹھ تہِ ایٖمان تورات زبوٗر اِنجیٖل
مگر مفسرین چھِ فرماوان ییٚتہِ اتہِ ہسا چھِ واریاہ کِتاب اللہ تعالیٰ ہن نٲزِل کٔرمٕتۍ یِم نہٕ یِہنٛد صحیفہٕ اَسہِ تام وٲتۍ نہٕ کِہیٖنۍ، اس لیے اَسہِ نِش چھِ وٕنکیٚنَس ترٛےٚ، ٹھیٖک چھا؟ یِم وٕنکیٚنَس کیاہ گوٚو تِمن، تِمن گوٚو وۄنۍ رد. اَنہِ چھُ بیاکھ یہِ نۄقطہٕ تہِ نیران زِ جِنابو توٚتَتھ تانۍ ہسا چھُے نہٕ چون ایٖمان مُکمل کِہیٖنۍ نہٕ یوٚتَتھ تانۍ نہٕ ژٕ حضرت موسیٰ علیہ الصلوۃ والسلامَس پٮ۪ٹھ بروسہٕ کَرَکھ، حضرت موسیٰ علیہ الصلوۃ والسلامَس پٮ۪ٹھ بروسہٕ کَرَکھ زِ ہاں سُہ اوس اللہ تعالیٰ سُنٛد پیغمبر، یوٚتَتھ تانۍ نہٕ ژٕ حضرت عیسیٰ علیہ الصلوۃ والسلامَس پٮ۪ٹھ بروسہٕ کَرَکھ، یہِ ایٖمان تھاوَکھ زِ نہ سُہ تہِ اوس اکھ پیغمبر اللہ تعالیٰ سُنٛد، سُہ اوس برگزیٖد پیغمبر، یوٚتَتھ تانۍ نہٕ ژٕ ایٖمان تھاوَکھ زِ حضرت داوٗد علیہ الصلوۃ والسلام ہسا اوس اللہ تعالیٰ سُنٛد پیغمبر، تہٕ تِمن پٮ۪ٹھ ہسا آیہِ زبوٗر نٲزِل کرنہٕ. گوٚو اَسہِ چھُ یِم چیٖز تھاوٕنۍ اقرار، یِم چیٖز چھِ تھاوٕنۍ دِلس منٛز، آ تِم ٲسۍ پرٛافِٹ. بیٚیہِ ییٚمہِ وِزِ غٲر مُسلِمن سۭتۍ چھِنا أسۍ کَتھ کران، تِمن چھِ أسۍ سیوٚد وسوٗخ سان وَنان زِ جِنابو تُہۍ چھِو نا اقرار کران، تُہۍ چھِو نا وَنان ہے اَسہِ ہسا چھِ اَسہِ أسۍ ہسا چھِ وی لَو حضرت عیسیٰ علیہ الصلوۃ والسلام. نو نو نو، سانہِ کھۄتہٕ کَرِ نہٕ تِمن سۭتۍ کٕہٕنۍ تہِ محبت، کیازکہِ أسۍ چھِنہٕ اَپُز گنٛڈان تِمن نِش کینٛہہ، تُہۍ چھِو اَپُز گنٛڈان، تُہۍ چھِو تِمن اَپُزیر قرار دِوان، مگر أسۍ چھِنہٕ اَپُز وَنان کینٛہہ، أسۍ چھِ تِمن اَصٕل پٲٹھۍ ریسپیکٹ کران، أسۍ چھِ تِمن ڈِگنِفاے کران، أسۍ چھِ تِمن زبردست ریسپیکٹ کران، أسۍ چھِنہٕ تِمن یِوان وَنان کینٛہہ ہے تُہۍ ہسا ٲسِو نعوذ باللہ اللہ تعالیٰ سٕنٛدۍ نیٚچِو ہسا ٲسِو تُہۍ، تُہۍ ہسا ٲسِو یِتھ پٲٹھۍ، تۄہہِ ہسا کوٚروُ یہِ. نو نو نو، وی ڈونٛٹ سے دیٹ. أسۍ چھِ سیوٚد وَنان تِم ہسا ٲسۍ اللہ تعالیٰ سٕنٛدۍ برگزیٖد پیغمبر، تِمو تہِ ہسا ٲے ہٲے اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ، اللہ تعالیٰ سٕنٛدِ اِذنہٕ سۭتۍ کیاہ معجزات، ٹھیٖک چھا؟ بیٚیہِ اگر کٲنٛسہِ آسہِ یِمن چیٖزن منٛز تھوڑا اورٕ یور، وۄنۍ نہ مےٚ چھُنہٕ بروسہٕ گژھان حضرت موسیٰ علیہ الصلوۃ والسلام پٮ۪ٹھ کینٛہہ، دین ہِز ایٖمان اِز ناٹ کمپٕلیٖٹ، تٔمۍ سُنٛد ایٖمان چھُنہٕ کَمپٕلیٖٹ کینٛہہ. اگر کٲنٛسہِ آسہِ نہ یِتھَے پٲٹھی مطلب ذَرٕ برابر خیال زِ ہے نَسا مےٚ چھُنہٕ یہِ مطلب آی ایم ناٹ ایبٕل ٹُو بِلیٖو اِن اِٹ، دین سُہ نفر گژھِ پَنُن پان چیک کَرُن اگین تہٕ پَتہٕ گژھِ رِوایو کَرُن یِم چیٖز. الحمدُاللہ اَسہِ مُسلمانَن چھُ سارنٕے پیغمبرَن پٮ۪ٹھ 1,24,000 پیغمبر آیہِ تہٕ تِمن پٮ۪ٹھ چھِ اَسہِ ایٖمان الحمدُاللہ. تہٕ اَمہِ پَتہٕ کیاہ چھُ وَنان اللہ تعالیٰ، وَبِل آخِرَتِ ہُم یوٗقِنون، زَبردست آیت. یعنی سا آو لفظ اکھ ایٖمان، آو لفظ یوٗمِنون، آو لفظ، مگر بیاکھ لفظ آو وۄنۍ ییٚتنَس یوٗقِنون. یِمو کیاہ کوٚر، یِمو اوٚن غٲبَس پٮ۪ٹھ ایٖمان، یِمو پَرِ نٮ۪مازٕ، یِمو کوٚر اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز خرٕچ یُس اللہ تعالیٰ نٕے اوس دیُتمُت، بیٚیہِ اوٚنُکھ ایٖمان رسول پاک صلی اللہ علیہ وسلم پٮ۪ٹھ، بیٚیہِ اوٚنُکھ ایٖمان قرآنِ مجیٖدَس پٮ۪ٹھ، بیٚیہِ اوٚنُکھ تِمن تمام پیغمبرَن پٮ۪ٹھ ایٖمان، تِہنٛزن کِتابن پٮ۪ٹھ ایٖمان یِم پَتھ کُن ٲسۍ آمٕتۍ. ییٚتہِ چھُ بیاکھ اکھ نۄقطہٕ نیران ویری اِمپارٹنٹ نۄقطہٕ، سُہ گوٚو یہِ زِ یِم چھِنا یِم قٲدیٖنہِ احمدیہ یِمن وَنان چھِ، یِم واجب القتل چھِ، تِم چھِنا وَنان ہے رسول پاک صلی اللہ علیہ وسلم ہِنٛدۍ پَتہٕ تہِ ہسا یِن کینٛہہ اَمبِیا، دیٹٕس فالٕس. ییٚتہِ نَس چھُ گژھان پرٛوٗ، یَتھ آیتہِ منٛز چھُ کَران اللہ تعالیٰ سیوٚد پرٛوٗ زِ صرف تہٕ صرف اَسہِ ہسا چھُ ایٖمان اَنُن رسول پاک صلی اللہ علیہ وسلمَن پٮ۪ٹھ، بیٚیہِ یِم پَتھ کُن آے پیغمبر. اگر تہِ آسہِ ہا، اگر تہِ آسہِ ہا زِ اَمہِ پَتہٕ تہِ یی ہا کانٛہہ نبی، تیٚلہِ کَرِ ہا اللہ تعالیٰ ییٚتنَسٕے بیان، کَرِ ہا نا سیوٚد، مطلب یہِ چھِ لاجِکَل کَتھ. اگر مےٚ وَنُن چھُ کانٛہہ چیٖز، اگر مےٚ وَنُن چھُ یِم چیٖز ہسا کٔرزیو تُہۍ قبوٗل، بہٕ کیاہ وَنہٕ تیٚلہِ، اکھ کٔرزیو تُہۍ قبوٗل یِتھ یہِ پَتھ کُن آو، مطلب پاسٹ کٔرزیو تُہۍ قبوٗل، بیٚیہِ کٔرزیو تُہۍ پرٛزَنٛٹ قبوٗل، بیٚیہِ کٔرزیو تُہۍ فیوٗچَر قبوٗل. مگر تُہۍ وٕچھتو تِہنٛدٮ۪ن عقلَن کیاہ کُس ناش گوٚو، اللہ تعالیٰ دِنۍ تِمن سزا، بیٚیہِ تِمن تہِ یِمن تِمن ساتھ چھِ دِوان وٕنکیٚنَس تہِ، تِمن دِنۍ اللہ تعالیٰ شدیٖد سزا. تِہنٛدٮ۪ن عقلن کیاہ گوٚو ناش، تِم چھِنہٕ یہِ آیت سَمجھان کینٛہہ، اللہ تعالیٰ نے ووٚنُے نہٕ ییٚتنَس کینٛہہ، فیوٗچرٕچ نے چھَنہٕ کَتھٕے، آلریڈی رسول پاک صلی اللہ علیہ وسلم آے، تِم چھِ خاتمن نبیین، وما محمد الا رسول و خاتمن نبیین. یا رسول صلی اللہ علیہ وسلم، تُہۍ ہسا چھِو پیغمبر اللہ تعالیٰ سُنٛد، تُہۍ ہسا چھِو رسول، بیٚیہِ کیاہ چھِو، و خاتمن نبیین، تمام انبیاءن ہِنٛدۍ ختم، سیٖل، اِٹ اِز ڈَن.
كاسة تسيل، وبالآخرة هم يوقنون. بكاسة تمكران بيش تم توان يقين كاتبر آخرة تصبر تمش تمان يقين آخرة تصبر يوصل لفشنا عمت يوقنون يوقنون تشدرامت لفظ أيقن همز أيقن مطلب جو سو يقين آسون سو يقين آسن يس پر انسانس باسي زي ما سا چو يو وچمت يشو سو يقين يشو سو باروس يقين مطلب گو باروس يشو سو باروس يم چه تيوان مطلب يم ايمان ويل كاش منان يم چه تيوان تي هاوه زي زن تي يمو چو وچمت as if they have already experienced it يو كنون چو منان تا يو كنون كيه گو سو باروس يس پر مطلب تنا انگلیش پر هيا irrevocable unflinching مطلب ام پت ہسا آس نہ کہین مطلب یمو کور اکہ لٹہ بھروسہ یم چھ ونان یم چھ کران تتھ پٹھ بھروسہ زان تہ یمو وچھمت چھ تو سمجھ گئے یوقنون مطلب گو سو بھروسہ یقین گو سو یقین سو بھروسہ یتھ پٹھ یم ونان چھ یم چھ تتھ پٹھ کران یقین زِ زان تہ یمو وچھمت چھ آلریڈی آخر چھا کانس وچھمت مے ونتن کانہہ اتھ کرتن کھڑا اہن حظ آ مے حظ وچھ آخر بہٕ آس اور مےٚ حظ وُچھ تَتہِ کیٛاہ چھُ گژھان دُنیاہَس منٛز یِم تہِ لوٗکھ آے یِم تہِ لوٗکھ درٛایہِ تۄہہِ چھُو نہٕ کانٛہہ وُچھمُت تِمو ووٚن ٲخرَت ہسا وُچھ اَسہِ نو مگر ایٖمان وٲلۍ چھِ وَنان ہاں اَسہِ چھُ یقیٖن اللہ تعالیٰ سٕنٛدِس ٲخرَتَس پٮ۪ٹھ یہِ گژھِ برپا اَسہِ چھُ یقیٖن یِمن چھُ تیُتھ یقیٖن زِ زَن تہِ یِمو پانہٕ چھُ تجرُبہٕ اَمیُک کوٚرمُت وۄنۍ دِمو أسۍ پنٛنِس پانَس پٮ۪ٹھ نظر کہِ اَسہِ چھا واقعی یقیٖن اَسہِ چھا واقعی بروسہٕ ٲخرَتَس پٮ۪ٹھ ٲخرَتٕکۍ چھِ کیٚنٛہہ معنے گۄڈنیُک معنے کیٛاہ گوٚو ٲخرَتُک زِ یۄس یہِ زِندگی مےٚ چھےٚ مےٚ اللہ تعالیٰ ہَن دِژمٕژ یہِ چھَنہٕ بے مقصد زِندگی کیٚنٛہہ یہِ چھَنہٕ بے مقصد زِندگی کیٚنٛہہ گوٚو ییٚلہِ بہٕ اللہ تعالیٰ ہَن سوٗزنَس یہِ تعلیٖم دِژ مےٚ اللہ تعالیٰ ہَن یہِ وٲنٛس دِژ مےٚ اللہ تعالیٰ ہَن وٲنٛس مطلب مےٚ برونٛٹھ یِم تہِ جوان ٲسۍ کیٚنٛہہ جوان گٔے شہیٖد کیٚنٛہہ جوان گُزرے تِم کَتہِ وٕنکیٚنَس تِم چھِ قبرن منٛز چھِنا تُہۍ زٕ پنٕنہِ أسۍ کَرو پنٕنہِ کٔشیٖر ہِنٛزٕے کَتھ تِم کَتہِ تِم چھِ قبرن منٛز ڈاف ترٲوِتھ تِم ٲسۍ 14 وُہٕرۍ تِم ٲسۍ 20 وُہٕرۍ تِم ٲسۍ 25 وُہٕرۍ مگر یۄس مےٚ ایج دِژ اللہ تعالیٰ ہن بہٕ تھوونَس اللہ تعالیٰ ہن زِنٛدٕ اِٹ اِز وِد اَ پٔرپز اَمیُک مطلب گوٚو اللہ تعالیٰ ہَن کوٚرنَس بہٕ یَتھ دُنیاہَس منٛز کھڑا کَمہِ خٲطرٕ اَکہِ پٔرپَز خٲطرٕ کُس پٔرپَز مےٚ چھُنہٕ پی ایچ ڈی کَرُن کیٚنٛہہ صرف چھُنہٕ پی ایچ ڈی پٔرپَز کیٚنٛہہ صرف چھُنہٕ پی ڈی ایف پٔرپَز کیٚنٛہہ سُہ چھُنہٕ یِہوٚے لیکچَرٕے یوت پٔرپَز کیٚنٛہہ صرف چھُنہٕ یِہوٚے لیکھنٕے یوت پٔرپَز کیٚنٛہہ صرف چھُنہٕ یِہوٚے کٕلبَن منٛز گژھُن پٔرپَز کیٚنٛہہ صرف چھُنہٕ یِمَن غلط جایَن پٔرپَز کیٚنٛہہ دیر اِز سَمتھِنٛگ called as a divine purpose اکھ آفٲقی پٔرپز اکھ آفٲقی مقصد یُس اللہ تعالیٰ ہن ہر أکِس اِنسانَس منٛز چھُ دیُتمُت ہر أکِس اِنسانَس چھُن دیُتمُت زِ جِناب ژےٚ ہسا چھُ مےٚ اکھ ریسپانسِبِلِٹی دِژمٕژ ژےٚ چھِ مےٚ اکھ ذِمہٕ دٲری دِژمٕژ ژےٚ ہیٚمَے بہٕ تَمیُک حِساب گوٚو اکھ سون وجوٗد چھُنہٕ بے مقصد کیٚنٛہہ دوٚیِم ییٚمہِ لفظ ییٚمہِ جُملہٕ تَل چھُ اَسہِ تَران فِکرِ زِ اَکھ دۄہ ہسا یی ییٚمہِ ساتہٕ یہِ دۄہ ییٚمہِ ساتہٕ یہِ سٲرٕے دُنیا مۄکلہِ تَمہِ پَتہٕ گژھِ اللہ تعالیٰ کَرِ بیٛاکھ عالم کھڑا تَتھ عالمَس منٛز کیٛاہ گژھِ تَتھ عالمَس منٛز یِن سٲری 0 to end مطلب یِم تہِ دُنیاہَس منٛز اِنسان آسَن آمٕتۍ مَرٕد زَنہِ یِم تہِ دُنیاہَس منٛز اِنسان آسَن آمٕتۍ تِم ہسا گژھن تَمہِ دۄہ کھڑا اللہ تعالیٰ کَرِ سُہ بیٚیہِ عالم برپا یعنی یَتھ وَنان چھِ ٲخرَت یعنی یَتھ وَنان چھِ قیامت قیامت کَرِ اللہ تعالیٰ برپا تَمہِ پَتہٕ یُتُے یوت نہٕ کیٚنٛہہ اَمیُک مطلب گوٚو یہِ زِ تَمہِ پَتہٕ ہسا یی حِساب دِنہٕ حِساب ہٮ۪نہٕ میٲنۍ اعمال میانٮ۪ن مےٚ چھُ پَنٕنٮ۪ن اعمالن ہُنٛد حِساب دیُن صحیح اعمالن ہُنٛد حِساب دیُن تہٕ بیٚیہِ غلط اعمالن ہُنٛد حِساب دیُن وۄنۍ دٔپِو تُہۍ ہے صحیح اعمالن ہُنٛد کیٛاہ حِساب چھُ دیُن
صحیح اعمالن ہن چھ اس حساب اس لیے دن تا کیاز کہ اس کر تم اعمال خبر کمو نیتو سۭتۍ بہٕ اوسُس مشیٖد منٛز نٮ۪ماز پَران، مےٚ اوس آسان یہِ مقصد زِ اَتہِ چھُ محلُک زیُٹھ، اَتہِ چھُ نفر کُس تانٮ۪تھ، اَتہِ چھُ اِنفٕلَنشَل نفر کُس تانۍ، اگر سُہ مےٚ وٕچھِ مشیٖد منٛز نٮ۪ماز پَران سُہ مہ کَرِ مےٚ فیوَر، اگر بہٕ اَصٕل کِرَت کَرٕ یِم دِن مےٚ پونٛسہٕ، اگر بہٕ ہُہ کَرٕ اَتہِ ہَسا یہِ، اگر بہٕ چیرِٹی کَرٕ سارنٕے تھی زکات دِمہٕ تَمہِ پَتہٕ وَنہٕ بہٕ یِہے زکاتَس دِژ، یہِ حظ اوس واریاہ بوج، بہٕ ٲسے دِوان ہر ؤری زکات، اَتھ کیٛاہ منٛز کیٛاہ کَرو وۄنۍ، اگر یہِ مقصد اوس زِ لُکھ ہسا کَرَن مےٚ شابٲشی، یہِ کیٛاہ ٲس آلریڈی، یہِ ٲس اَکھ رٕژ عمل، مگر اِنٹینشن کیٛاہ اوس، اِرادٕ کیٛاہ اوس، اِرادٕ اوس لُکَن پٮ۪ٹھ روب ترٛاونَس، بہٕ اوسُس یَژھان لُکَن پٮ۪ٹھ روب ترٛاوُن، ہے مےٚ ہیوٗ زکات دِنہٕ وول چھُنہٕ کٕہٕنۍ نہٕ، مےٚ ہیوٗ چیرِٹی کَرَن وول چھُنہٕ کٕہٕنۍ نہٕ، مےٚ ہیوٗ تہجُد پَرَن وول چھُنہٕ کٕہٕنۍ نہٕ، زَبردست. تو اَسہِ چھُ سارنٕے اعمالن ہُنٛد حِساب دیُن. بیٚیہِ اَمیُک مطلب کیٛاہ گوٚو، اَمیُک مطلب گوٚو یہِ تہِ زِ زٕ چیٖز ہسا گژھن کھڑا، ییٚمِس نیکی آسہِ سُہ گژھِ جنتس، ییٚمِس زیادٕ آسہِ غلبہٕ نیکی ہُنٛد سُہ گژھِ جنتس، ییٚمِس زیادٕ غلبہٕ آسہِ بدی ہُنٛد سُہ گوٚو ہُتھ منٛز، اللہ تعالیٰ بچٲیِن اَسہِ. ییٚنس کیٛاہ چھُ، ییٚنس چھُ اللہ تعالیٰ وَنان زِ یِم ہسا چھِ یِمن یِم تمام چیٖزن پٮ۪ٹھ یقیٖن تھاوان، مطلب یہِ رسول پاک صلی اللہ علیہ وسلم کیازِ کوٚر ڈِسکرایب محشر، محشرس منٛز کیٛاہ گژھِ، رسول پاک صلی اللہ علیہ وسلم فرمو زِ قیامتٕکۍ دۄہ ہسا آسن سٲری نٮ۪تھنٔنی، دے وِل بی وِداوُٹ کٕلاتھٕس، کٲنٛسی آسہِ نہٕ پۄشاک لٲگِتھ. حضرت عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہا عرض کران، یا رسول صلی اللہ علیہ وسلم کیٛاہ یہِ آسہِ ہا، یہِ گژھِ ہا پٔزی پٲٹھۍ، مطلب تیٚلہِ سٲنۍ عورہ، یِم سٲنۍ یِم عورہ چھِ تِم کیٛاہ، تِمن کیٛاہ گژھِ؟ رسول پاک صلی اللہ علیہ وسلم فرمو تَتہِ کَتہِ آسہِ کٲنٛسہِ پَتہ بہٕ وٕچھ وۄنۍ ہُمِس کُن، بہٕ وٕچھِ ییٚمِس کُن، تِم آسن پنٕنِس پنٕنِس حالَس پٮ۪ٹھ پریشان، ہر کانٛہہ نفر آسہِ پریشان تَمہِ تَتھ دۄہَس پٮ۪ٹھ، سُہ آسہِ دَپان بہٕ کِتھ پٲٹھۍ بَچہِ پَتہٕ، مطلب پَتہٕ آسہِ ہا تٔمِس ییٖژاہ فٕرصت زِ سُہ وٕچھِ پَتہٕ بیٚیہِ کِس نفرَس، بیٚیہِ کِس عورَتَن پٮ۪ٹھ. نو نو نو، اِٹ کین ناٹ ہیپن، سُہ آسہِ پنٕنِس پانَس خٲطرٕ پریشان، خبر بہٕ یِما یَلہٕ ترٛاوُن وۄنۍ. اِوٕن اَمبیا تہِ آسن خوف زَدٕ، تَمی آسن اَمبیا کیٛاہ وَنان، یا رۄبِ نفسی، یا رۄبِ نفسی، یا اللہ مےٚ بَچاو، مےٚ بَچاو. تَمہِ پَتہٕ آسہِ اَکھ آواز یۄس سٲنِس رٔٹِس نبی صلی اللہ علیہ وسلم آسہِ، یا رۄبِ اُمتی، یا اللہ میٲنۍ اُمت، میٲنۍ اُمت. تہٕ پَتہٕ وٕچھو أسۍ پنٛنِس حالَس پٮ۪ٹھ أسۍ کِتھ پٲٹھۍ چھِ تِمن بیٖٹرے کران، أسۍ کِتھ پٲٹھۍ چھِ تِہنٛدِس مِشنَس دۄنٛکھٕ دِوان. تِمو دِژیو اَسہِ مِشن، اِسلامُک مِشن دِژیو اَسہِ تِمو، مگر أسۍ کِتھ پٲٹھۍ چھِ اَتھ دۄنٛکھٕ دِوان، أسۍ کِتھ پٲٹھۍ چھِ رنٛگ رٔلیا مَناوان، اَسہِ کِتھ پٲٹھۍ چھِ پَنُن پان مَزاق اُڑاوان، پَنٕنِس اِسلامَس کِتھ پٲٹھۍ چھِ أسۍ مَزاق اُڑاوان، اَتھ پٮ۪ٹھ چھَنہٕ اَسہِ پَتہٕ گرٛیٖن گژھان کِہیٖنۍ، ہے کیٛاہ چھِ کِہیٖنۍ، اللہ تعالیٰ چھُ غفور رحیٖم. بہٕ چھُسو نہٕ تۄہہِ ہمیشہٕ وَنان زِ اَسہِ چھِ کیٚنٛہہ آیات کٔرمٕتۍ ایٚکٕسپٕلایِٹ، اَسہِ چھِ کیٚنٛہہ آیات کٔرمٕتۍ مِس یوٗز، ہے وَلہٕ کیٚنٛہہ چھُنہٕ پَرواے، اللہ تعالیٰ چھُ یہِ معاف کَرُن، واریاہ معاف کَرُن وول، یوٚتَن پَتہٕ موت چھِ گژھان تٔتھۍ پٮ۪ٹھ. تَمہِ پَتہٕ چھُ اللہ تعالیٰ فرماوان اولائک علی ھدی من ربہم، یِمے لوٗکھ ہسا چھِ، یِمے لوٗکھ ہسا چھِ، دے آر دَ وَنز، یِمے لوٗکھ ہسا چھِ، اولائک علی ھدی من ربہم، یِم ہسا چھِ پَنٕنِس رۄبہٕ سٕنٛدِ ہِدایتہِ پٮ۪ٹھ، یِم چھِ کَتھ پٮ۪ٹھ، پَنٕنہِ رۄبہٕ سٕنٛدِ ہِدایتہِ پٮ۪ٹھ. ییٚنَس کیٛازِ کوٚر اللہ تعالیٰ استعمال یہِ خُدا، کیٛازِکہِ ہِدایت مِلہِ یِموٕے چیٖزو سۭتۍ، کٕمو چیٖزو سۭتۍ ہِدایت مِلہِ، یِموٕے چیٖزو سۭتۍ ہِدایت مِلہِ نہٕ بیٚیہِ کُنہِ چیٖزَس سۭتۍ کیٚنٛہہ، ہِدایت مِلہِ یِموٕے چیٖزو سۭتۍ، ییٚلہِ أسۍ ایٖمان اَنو اللہ تعالیٰ پٮ۪ٹھ، ییٚلہِ أسۍ یَتھ قۄرانِ مجیٖدَس پٮ۪ٹھ ایٖمان اَنو، ییٚلہِ أسۍ کیٛاہ چھُ أمِس ناو
أنسينس پر یوس نایس وش تاس پر ایمان انو یل اس پت ی نماز تھو قائم عملی ثبوت دمو اش اللہ تعالی سن بند اش نے بیک کنشن بند کی اش نے بیک کنشن غلام کی اش صرف صرف اللہ تعالی سن غلام بی یل پت اس خرچاو اللہ تعالی سن دی پونس تات مز لوکن پٹ اللہ تعالی سن وات مز بیس پت ایمان انو تمام پیغمبر پر تینزن صحیفن پٹ انو اس ایمان تم پت کیا اللہ تعالی تیمان انام کیا بیل اس پت اخر دس پر تھاو یقین سو ایرریوکیبل یقین نہ ٹوٹنے والا نہ بگڑنے والا یقین تم پت اللہ تعالی ونان کیا یمے لوک ہسا چھ ہدایت پٹ کیا کہ ہدایت ملی یموی چیزو سۭتۍ یس ہدایت اللہ تعالی ن دیت یہند ربن دیت یمن لوکن چھ اللہ تعالی اکھ گفٹ دوان اکھ اعزاز دوان تہند ربن اللہ تعالی چھ پنس پانس سۭتۍ منسوب کران أولئك على هدى من ربهم وأولئك هم المفلحون بيما يلوك حاساتش كه مفلحون يشو بلورال يشو درامت لفظ فلح مز فلح مطلب گو سو نفر سو كسان سو سو كسان سو زمین دار يس يس دان چھ ترٛاوان زمیٖنس منٛز تتھ ترٛاوان آب پتہٕ کران محنت تتھ پٮ۪ٹھ پتہٕ ییٚلہِ کینٛہہ ٹایم گژھِ پتہٕ چھُ وٕچھان سُہ تمیُک پھل تٔمِس چھِ ونان مفلح کیاہ چھِ ونان مفلح ونان تٔمسٕے فلاح ونان تٔتھۍ کامیٲبی فلاح ونان تٔتھۍ کامیٲبی مگر مفلح چھِ ونان تٔمسٕے مطلب اللہ تعالیٰ چھُ ییٚمِس گیرنٹی دِوان یِم ہسا چھِ کامیاب یِم ٲسۍ یِم چھِ فٲضیاب یِمن مِلے کامیٲبی کامیٲبی کتہِ کامیٲبی اکھ یتھ دُنیاہس منٛز تہِ بیٚیہِ ٲخرتس منٛز تہِ اسلیے اللہ تعالیٰ بنٲیِن اسہِ تِمن منٛز تمہِ پتہٕ اللہ تعالیٰ چھُ فرماوان تمہِ پتہٕ ان الذین کفروا بتحقیق بے شک الذین کفروا یِمو لوٗکو کفر کوٚر کفرو مطلب گوٚو چھُپاوُن کفرو مطلب گوٚو کفرو چھُ درٛامُت کفر منٛز کفر مطلب گوٚو چھُپاوُن یعنی کفر مطلب گوٚو یہِ رد کرُن انکار کرُن مطلب کیاہ گوٚو امیُک تُہۍ ؤنِو مےٚ زِ لایٹ حظ چھےٚ چلان آلریڈی لایٹ چھےٚ چلان مگر بہٕ چھُس دپان نہ لایٹ چھےٚ نہٕ چلان کینٛہہ مےٚ وٕچھ لایٹ چھےٚ چلان مگر بہٕ کیاہ چھُس ونان چھُس ونان نہ یہِ چلے نہٕ کینٛہہ یہِ چھَنہٕ چَلٲنی ییٚتہِ چھُ اَنگوٚٹ کَفرو چھِ وَنان تِمنٕے یِمو یِمو نہٕ تسلیٖم کوٚر کینٛہہ یِمو اِنکار کوٚر کٕمَن چیٖزَن تِمن سارنٕے چیٖزَن کٕمَن تِمن سارنٕے چیٖزَن اگر یِمن چیٖزَن منٛز اورٕ یور آسہِ کینٛہہ فار ایٚگزامپٕل شےٚ چیٖز چھِ شےٚ شرطہٕ چھےٚ مُتقی بَننَس خٲطرٕ اگر یِمن منٛز آسہِ مےٚ مطلب فار ایٚگزامپٕل أکِس پٮ۪ٹھ آسہِ نہٕ مےٚ ایٖمان کِہیٖنۍ فار ایٚگزامپٕل ٲخرتَس پٮ۪ٹھ آسہٕ بہٕ وَنان زِ ٲخرت گژھیٛا کِنہٕ نہ سُہ وٕچھو پَتہٕ پوٚتُس وٕنہِ وٕچھا کٲنٛسہِ کٕہٕنۍ آو نہٕ اورٕ ؤنِتھ زِ کٕہٕنۍ کٲنٛسہِ نے ووٚن نہٕ زِ ٲخرت گژھِ تہٕ اگر تہِ آسہِ اگر بہٕ وَنہٕ زِ مےٚ چھُ قۄرانَس پٮ۪ٹھ چھُ مےٚ بِلیٖف مگر حضرت عیسیٰ علیہ صلاتُ السلامَس پٮ۪ٹھ چھُ مےٚ تھوڑا اورٕ یور باسان اگر یِمن شیٚن شرطن منٛز آسہِ کٲنٛسہِ أکِس تہِ منٛز آ گوٚو سورُے سارنٕے منٛز آسہِ سُہ سُہ چھُ آرجِنل کٲفِر مگر اگر یِمن منٛز آسہِ کٲنٛسہِ أکِس پٮ۪ٹھ تہِ أکِس شرطس پٮ۪ٹھ تہِ آسہِ مُزبزب مطلب تتھ پٮ۪ٹھ آسہِ نہٕ یہِ یقیٖن کینٛہہ سُہ تہِ چھُ یَتھ زُمرَس منٛز شٲمِل گژھان آٹومیٹِکلی أسۍ دِمو پنٛنِس پانَس نظر کیٛاہ اَسہِ چھا یِمَن سارنٕے چیٖزَن پٮ۪ٹھ یقیٖن کِنہٕ نہ أسۍ وَنو باقٕیَن تہِ جِنابو یِم چیٖز ہَسا چھِ یِمَن پٮ۪ٹھ اَسہِ یقیٖن چھُ تھاوُن اِنَّ الَّذِینَ کَفَرُوا یِمو لوٗکو کُفُر کوٚر یِمو لوٗکو اِنکار کوٚر سَوَاءٌ عَلَیْہِم تِمَن چھِ ہِشی کَتھاہ ہِشی کَتھا مطلب یہِ ہسا چھِ تِہنٛدِ خٲطرٕ برابر سَوَاءٌ عَلَیْہِم تِہنٛدۍ تِمن پٮ۪ٹھ ہسا چھُ یہِ برابر کیاہ چھُ برابر اَنذَرتَہُم اَم لَم تُنذِرُہُم
تُہۍ کھوژنٲوِو وقت تِم عذابَن نِش، تُہۍ دِیِو تِمَن ایڈمونِشَن، تُہۍ ؤنِو تِمَن ہے نہ سا اللہ تعالیٰ سُنٛد یہِ اَمہِ سۭتۍ یِمو عملو سۭتۍ یِم تُہۍ عمل چھِو کَران، یُس تُہۍ اِنکار چھِو کَران، اَمہِ سۭتۍ ہَسا چھُو تُہۍ اللہ تعالیٰ سُنٛد یہِ شرارت أرٕن کَران، تُہۍ چھُو مٔلۍ ہٮ۪وان اللہ تعالیٰ سُنٛد شرارت. اگر تُہۍ تِمَن یہِ اِنذار کٔرِو، اگر تُہۍ تِمَن وارن کٔرِو، اگر تُہۍ تِمَن یہِ کھوژنٲیِو اللہ تعالیٰ سٕنٛدِ عذاب نِش، تِمَن خٲطرٕ چھِ ہِشی کَتھا، کیٛازِ تِمَن چھُ یہِ تِمَن چھِ یِہے رٔوِش اِختیار کٔرمٕژ. انظر تُہُم عملم تُنظِرہُم، اگر تُہۍ کٔرِو تِمَن اِنذار عملم تُنظِرہُم، یا نہٕ کٔرِوُکھ اِنذار یا نہٕ کھوژنٲوِکھ کِہیٖنۍ نہٕ، لا یُؤمِنُ، تِم نَسا اَنَن نہٕ ایٖمان کِہیٖنۍ. اِٹس آلریڈی ڈَن، تِم اَنَن نہٕ ایٖمان، وہ ایٖمان نہیں لایِن گے. تُہۍ اگر کھوژنٲوِو تِمَن یا نہٕ کھوژنٲوِو، تِمَن چھِ ہِشی کَتھا. کٲشِر پٲٹھۍ چھِنا أسۍ وَنان کٲنٛسہِ، أمِس چھِ ہِشی کَتھا، أمِس وَن ژٕ یہِ کُنہِ وِشے چھِ یہِ تہِ استعمال کَران کۄکرٮ۪ن مۄکھتہٕ چھَکان، یا یہِ تہِ وَنان أنِس مُش ہاوٕنۍ نہ ثواب تہٕ نہ گۄناہ، مطلب آن اے لایٹر نوٹ. سُہ مطلب گوٚو یی زِ أمِس اگر ژٕ وَنَکھ یہِ ہَسا چھُ یہِ چھُ غلط، یہِ ژٕ شراب چھُکھ چٮ۪وان، ژٕ چھُکھ نافرمٲنی کَران اللہ تعالیٰ سٕنٛز، ژٕ چھُکھ نہٕ نٮ۪ماز پَران کِہیٖنۍ، ژٕ چھُکھ نہٕ قۄران سَمجان کِہیٖنۍ نہٕ، ژٕ ہَسا چھُکھ نافرمٲنی کَران اللہ تعالیٰ سٕنٛز، أمِس چھِ ہِشی کَتھا. یہِ چھُ وَنان ہے تَتھ نیر پانَس، کَر پانَس کٲم کَتھا، نیر پانَس، ژےٚ چھے واریاہ کامہِ، یہِ دِ بیٚکِس وَن. سو یِم اَنَن نہٕ ایٖمان کِہیٖنۍ، یہِ لوگ ایٖمان لانے والے نہیں ہے، چاہے تُہۍ دۄہَس راتَس کٔرِو یِمَن اِنذار. کیٛازِ چھِنہٕ یِمَن، یِم کیٛازِ اَنَن نہٕ ایٖمان، یِمَن کیٛاہ پرٛابلِم کیٛاہ چھِ یِمَن؟ مطلب ییٚلہِ أسۍ وَنان چھِنا کانٛہہ ڈاکٹر چھُ وَنان کُنہِ ساتہٕ ہے دِس پیشَنٹ وِل ناٹ سٔروایِو، أسۍ اگر کَرو تہِ کوٗشِش کینٛہہ یہِ پیشَنٹ گژھِ نہٕ ٹھیٖک کینٛہہ، سُہ کَتھ چیٖزَس پٮ۪ٹھ وَنان ہے؟ چھِنا أسۍ مطلب ویٖڈیوزَن منٛز تہِ چھِ أسۍ وٕچھان، مطلب ہَسپَتالَن منٛز تہِ چھِ أسۍ وٕچھان یا ہمساے گِری منٛز تہِ چھِ أسۍ وٕچھان، تِمَن چھِ آسان ڈاکٹرن ووٚنمُت یہِ زِ ناو دیر آر نو چانسِز، اَتہِ گژھِ نہٕ کِہیٖنۍ. کیٛازِ کَتھ پٮ۪ٹھ؟ کیٛازِکہِ تِمو چھِ آسان پاے زِ یہِ بٮ۪مٲرۍ نَسا گژھِ نہٕ وۄنۍ ٹھیٖک کِہیٖنۍ نہٕ، چاہے أسۍ خبر کوٗتاہ تہِ کَرو. پَتہٕ چھِنا کینٛہہ نَفر وَنان ہے أسۍ حظ نِمون یہِ اَمریٖکا، أسۍ نِمون یہِ کینَڈا، أسۍ نِمون یہِ یور آسٹریلیا، أسۍ نِمون یہِ یور چندی گڑھ، أسۍ نِمون ہور، أسۍ نِمون یور، تَتہِ ہَسا گژھِ. مگر سُہ ڈاکٹر چھُ یِمَن سُہ وَنان ہے تُہۍ نیٖتو وۄنۍ یہِ خبر کوٚت تہِ، اَتہِ گژھِ نہٕ ٹھیٖک کِہیٖنۍ. سُہ کَمہِ باوجوٗد چھُ وَنان؟ تٔمِس چھِ آسان پاے مرض کَتنَس چھُ. تِتھَے پٲٹھۍ اللہ تعالیٰ تہِ چھُ وَنان ییٚتھۍ پٮ۪ٹھ زِ لا یُؤمِنون، یِم نَسا اَنَن نہٕ ایٖمان کِہیٖنۍ نہٕ، کیٛازِ ختم اللہ علی قلوبِہِم، اصلی دود ختم اللہ علی قلوبِہِم، یِہنٛدٮ۪ن دِلَن پٮ۪ٹھ ہَسا چھِ تھٲومٕتۍ اَسہِ ختم. ختم چھُ لفظ درٛامُت خِتامُن، خِتامُن مطلب گوٚو سیٖل کَرُن کانٛہہ چیٖز کَوَر کَرُن کَمپٕلیٖٹلی، تَمہِ پَتہٕ آسہِ نہٕ اَتھ کِہیٖنۍ. برونٛٹھ کیٛاہ ٲسۍ کَران یِم لُکھ، یِم ٲسۍ کَران کانٛہہ چیٖز یِمَن اگر أسۍ اگر کینٛہہ یِمَن اوس پیک کَرُن، یِم ٲسۍ وٮ۪کسہٕ سۭتۍ سُہ پیک کَران، اگر یِمَن کانٛہہ بوتل ٲس پیک آسان کَرٕنۍ، یِم ٲسۍ کَران کیٛاہ وٮ۪کسہٕ سۭتۍ پیک. وٮ۪کس چھُنہ آسان وٮ۪کس، سُہ چھُنہٕ وۄتھان سَہل سَہل کینٛہہ، یعنی مٲنۍتو تُہۍ یہِ ایس آر، ایس آر چھُنہ کُنہِ جایہِ لاگان، تَمہِ پَتہٕ کیٛاہ چھُ گژھان؟ سُہ چھُ گژھان مطلب مطلب خطرناک، شدیٖد چھُ گژھان سُہ، یعنی سُہ چھُنہٕ پَتہٕ وۄتھان کینٛہہ. تِتھَے پٲٹھۍ یِہنٛدٮ۪ن دِلَن منٛز کیٛاہ چھُ؟ سیٖل. یِہنٛدٮ۪ن دِلَن منٛز چھِ مۄہر ترٲوِتھ، یِہنٛدٮ۪ن دِلَن منٛز کیٛاہ چھِ؟ مۄہر ترٲوِتھ. ختم اللہ علی قلوبِہِم، یِہنٛدٮ۪ن دِلَن پٮ۪ٹھ، قلوب گوٚو قلب گوٚو اَکھ، قلوب گٔے واریاہ، قلوبِہِم یِہنٛدٮ۪ن دِلَن پٮ۪ٹھ، ختم اللہ علی قلوبِہِم، یعنی چھُ اَکھ واریاہ اِمپاٹَنٛٹ نۄقطہٕ، سُہ گوٚو یہِ زِ سُہ وَنہٕ بہٕ اَمہِ پَتہٕ. ختم اللہ علی قلوبِہِم وعلی سَمعِہِم، بیٚیہِ یِہنٛدٮ۪ن کَنَن پٮ۪ٹھ، گۄڈنٮ۪تھٕے کَتھ پٮ۪ٹھ؟ دِلَس پٮ۪ٹھ. ییٚلہِ دِلَس پٮ۪ٹھ کٲنٛسہِ مۄہر چھِ پٮ۪وان، تَتہِ کیٛاہ چھُ گژھان؟ نہ چھِ آسان تٔمِس اِموشَن کُنہِ، نہ چھُ آسان تٔمِس پاے صحیح کیٛاہ چھُ غلط کیٛاہ چھُ، تٔمِس چھُنہٕ کٲنٛسہِ ہُنٛد احساس تہِ آسان کِہیٖنۍ، تٔمِس چھُنہٕ أنٛدرٕ کِنۍ گژھان کِہیٖنۍ. مطلب برونٛٹھ کَنہِ اگر مَرِ اِنسان،
temos gás naquilo. Pronto, agora com esse problema, temos gás naquilo. Agora, só at stages perto aise, at capacity mas de aise, só é que quem quer at problema khatra, só que é isso, não? É que I can't do it. Quer dizer que temos um andar que nem احساس gasan que achmanan sozi, temos hasa que dil asan mudmut. Temos dil asan mudmut. At que é isso? Ele dil chu morda, at que é isso? اتی نہ پتہ صحیح مطلب ثواب تو گناہ اتھ کی اتی نہ صحیح تو اصل صحیح تو غلط اتھ کی اٹس ڈن ختم اللہ علی قلوبہم یہن دلن پر چھس مہر تھا مسترے چھ کور کرے وعلی سمعہم یتی یتن کہ دل یتن کہ یہن کان تے سمع اچھے اصلی ونان بوزنک طاقت بوزنک طاقت کپر آسان کنو سی بیم کان تم کان اللہ تعالیٰ دتمت اللہ اکبر یم وز شونگان نا شونگنے وز ساری باڈی پارٹس آرام کران تم ریسٹ کران مگر یم کان نا اس بوزن طاقت آسان تم روزان یل تم الرٹ اللہ تعالیٰ سسٹم تھومت الرٹ باقی سی مطلب اچھے وٹان اچھے آرام کران دند آرام کران سان زنگ تہ آرام کران سی تمام چیز میجر مجارٹی مجھ ساری تان اس آرام کران مگر یم آسان برابر الرٹ تمی سے پتہ صبح الام بوزان تمی سے پتہ صبح ٹھک ٹھک بوزان تمی سے پتہ کان آواز بوزان رات کیتھ یا صبح کن تہ ساتھ بیکاز دیز ایئرس آر آلویز الرٹ اللہ تعالیٰ کیا ونان یمن نش یمن ہسا چھ اتھ پیٹھ تہ سیل ترٲوتھ ون چھنہ یہ سیل ترٲوتھ کینٛہہ کٲنسہ تھاوو أسۍ کان بند نو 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 مطلب یہ گژھہ نہٕ گژھن یہ خام خیال کینٛہہ یمن چھ تتھ پٲٹھۍ سیل ترٲوتھ یمن چھ وۄنۍ اصل بوزنٕچ طاقت مۄکلیومُت ان شاٹ یمن چھ کیاہ گوٚمُت یمن چھ اصل بوزنٕچ کانٛہہ وۄنۍ یمن رسول پاک صلی اللہ علیہ وسلم اوس یمن میسیج دِوان رسول پاک صلی اللہ علیہ وسلم اوس یمن کوٗشش کران زِ یم یِن کتھ کُن ایمانس کُن اسلامس کُن یِن یِم کیاہ ٲسۍ ونان یِمن اوس نہٕ اتہِ بۄن وسان کِہینۍ یِم ٲسۍ نہٕ بوزٲنی تِم کتھ حالانکہِ ایپیرنٹلی ٲسۍ یِم بوزان مگر یِم ٲسۍ نہٕ دِلن تام واتان کینٛہہ کیازِ کہِ اثر کتہِ نہ چھُ گژھان اثر چھُ دِلن منٛز گژھان کانٛہہ کرِ اصل پٲٹھۍ کتھ أسۍ کیاہ ٲسۍ ونان یہِ چھُ زبردست نفر یہِ چھُ اصل نفر واریاہ اخلاق وول نفر ییٚمِس وۄنۍ دِل مودمُت آسہِ تٔمِس سۭتۍ کٔرتو تُہۍ خبر کوٗتاہ تہِ اخلاقت اخلاق سۭتۍ ییٖتو پیش تٔمِس سۭتۍ اِٹ وِل ناٹ میٹر نتھنگ وِل ہیپن ٹُو ہِم اور ہر تٔمِس گژھِ نہٕ کِہینۍ یہِ نہ چھُ اکھ بیاکھ اکھ اِمپاٹنٹ نقطہٕ سورہ جاسیس منٛز چھُ اللہ تعالیٰ فرماوان زِ تِہنٛدٮ۪ن دِلن منٛز ہسا چھِ اَسہِ تِہنٛدٮ۪ن تِہنٛدٮ۪ن سمعن یعنی تِہنٛدٮ۪ن یۄس تِمن بوزنٕچ صلٲحیت چھےٚ تتھ پٮ۪ٹھ ہسا چھِ مۄہر ترٲومٕژ تمہِ پتہٕ چھُ اللہ تعالیٰ استعمال کران قلوب تِہنٛدۍ دِل مطلب گۄڈنٮ۪تھ چھُ اللہ تعالیٰ تٔمِس کران کان استعمال تمہِ پتہٕ دِل ییٚتہِ نس چھُ اللہ تعالیٰ استعمال کران قلوب ییٚتہِ نس چھُ اللہ تعالیٰ استعمال کران دِل بیٚیہِ تمہِ پتہٕ کران استعمال کان کیازِ یۄس یہِ ایمانٕچ وتھ چھےٚ ایمانٕچ وتھ چھےٚ گژھان کپٲرۍ دِلہٕ سۭتۍ سورہ تغابنس منٛز چھُ اللہ تعالیٰ فرماوان ومن یؤمن باللہ یہدی قلبہ ییٚمۍ ایمان اوٚن اللہ تعالیٰ ہس پٮ۪ٹھ تٔمِس کیاہ چھِ دِوان اللہ تعالیٰ چھُ ہدایت دِوان تٔمِس کتھ پٮ۪ٹھ یہدی قلبہ تٔمۍ سٕنٛدِس دِلس پٮ۪ٹھ چھُ ہدایت ترٛاوان تٔمۍ سٕنٛدِس دِلس چھُ ہدایت دِوان ییٚمۍ ایمان اوٚن گوٚو یِم سارے لیولہٕ کتھ پٮ۪ٹھ چھِ گژھان یِم سٲری چیٖز کپٲرۍ چھِ نیران سٲری چیٖز چھِ دِل سۭتی یِوان اگر دِل آسہِ مۄردٕ ڈَن تَمہِ پَتہٕ کیاہ چھُ اللہ تعالیٰ فرمان أتی چھُنہٕ اللہ تعالیٰ سٹاپ کران کینٛہہ دِل تہٕ کَن گٔے بنٛد سیٖل گٔے یِمن منٛز یِم ہنہ یِم ہٮ۪کن نہٕ وۄنۍ اصل پٲٹھۍ ڈیسفر کٔرِتھ کِہینۍ نہٕ اللہ تعالیٰ وَنان بیٚیہِ وعلی ابصارہم بیٚیہِ یِہنٛدٮ۪ن أچھن پٮ۪ٹھ بیٚیہِ یِہنٛدٮ۪ن ابصار اصلی چھِ عین چھِ وَنان أچھن عین مطلب گٔے أچھ اللہ تعالیٰ ہن کیازِ کٔر نہٕ سُہ استعمال یہِ عین سما بجاے ہیٚکہِ اللہ تعالیٰ استعمال کٔرِتھ آزان آزان گٔے کَن
مگر اللہ تعالیٰ کیٛازِ کٔر اسہِ سما، کیٛازِ کہِ بوزنٕچ طاقت. بصر کیٛاہ گٔے؟ بصر مطلب گوٚو وِجن. بصر کیٛاہ گوٚو؟ وِجن. وِجن مطلب گوٚو یُس دوٗر اندیش آسہِ، ییٚمِس تَرِ فِکرِ نا یہِ نہ چھُنہٕ، یُس یہِ وَنان چھُ، یُس نفر یہِ وَنان چھُ، یہِ نہ چھُنہٕ معموٗلی نفر کیٚنٛہہ، یہِ نہ وَنہِ نہٕ پانے یہِ کیٚنٛہہ، تٔمِس تَرِ سیوٚد سَمجھ. بیٚیہِ وٕچھِ سُہ، بیٚیہِ وٕچھِ سُہ ایٚکٕسپرٛیشَن، بیٚیہِ وٕچھِ سُہ سٲری تَمام چیٖز. مگر یِمن کیٛاہ چھُ اللہ تعالیٰ ہَن تھوٚومُت؟ یِمن چھُ گۄڈنیٚتھٕے دِلن پٮ۪ٹھ مۄہر ترٲوِتھ، یُس بوزنٕچ یِمن طاقت چھِ تَتھ پٮ۪ٹھ مۄہر ترٲوِتھ، یِم ہٮ۪کن وۄنۍ اَصٕل بوٗزِتھ کِہینۍ نہٕ. بیٚیہِ تَمہِ پَتہٕ یِہنٛدٮ۪ن یۄس وٕچھنٕچ صلٲحیت چھےٚ یِمن، یۄس وٕچھنٕچ کیپیسِٹی چھےٚ یِمن، یِم کیٛاہ چھےٚ؟ یِم چھِ عامہ، یِم ہٮ۪کن نہٕ وٕچھِتھ کِہینۍ نہٕ، یہِ لوگ نہیں دیکھ سکتے. کیٛازِ بہٕ ؤنِو تُہۍ کِتھ پٲٹھۍ، اگر یِم سیوٚد چھِ وٕچھان، یِم کیازِ ہٮ۪کن نہٕ وٕچھِتھ؟ کیازِ کہِ بوٚڑ بارٕ، بوٚڑ بارٕ معجزٕ، بوٚڑ بارٕ چیٖز، بوٚڑ بارٕ رحمت کۄس ٲس؟ صرف اکھ صلی اللہ علیہ وسلم. مطلب آپ کے سامنے آخری، اللہ کا آخری پیغمبر سامنے ہے، اینڈ یو آر ناٹ بلیونگ ان ہم. رحمت للعالمین چھُو تۄہہِ برونٛٹھ کَنۍ، خاتم النبیین چھُو تۄہہِ برونٛٹھ کَنۍ، امام المتقین چھُو تۄہہِ برونٛٹھ کَنۍ، امام الانبیاء چھُو تۄہہِ برونٛٹھ کَنۍ، لاسٹُک پیغمبر چھُو تۄہہِ برونٛٹھ کَنۍ. تَمہِ پَتہٕ کیٛاہ چھِ یِم کَران؟ یِم چھِ دَپان نہ، وی وِل ناٹ بِلیٖو اِن ہِم. رسول پاک صلی اللہ علیہ وسلم چھِ شک کیٛاہ قمر کَران، رسول پاک صلی اللہ علیہ وسلم چھِ معجزٕ تہِ ہاوان، واریاہ معجزٕ چھِ ہاوان. یِم کیٛاہ چھِ وَنان؟ نہ، اَسہِ چھِ یِہے مُنافِقانہ روش کَران اِختیار، اَسہِ چھُ یِہے نہ نِفاق ہاوُن، اَسہِ چھُ نِفاق ہاوُن سیوٚد. تَمی کوٚر یِمن اللہ تعالیٰ ہن کیٛاہ، اکھ کٔرنَکھ دِل سیٖل، بیٚیہِ کَن سیٖل. تَمہِ پَتہٕ کیٛاہ گٔے سیٖل؟ أچھ، وٕچھنٕچ صلٲحیت گٔے. یِم ہٮ۪کن نہٕ وۄنۍ اَصٕل وٕچھِتھ کیٚنٛہہ، ییٚلہِ نہٕ یِمن غلط یی نظر، یِم ہٮ۪کن غلط اَصٕل پٲٹھۍ وٕچھِتھ. آ، یہِ چھُ اَصٕل. یِم دَپن تَتھ، یِم اَپناوان تَتھ، یِم اَپناوان غلطس پٮ۪ٹھ. عبدُاللہ بِن اُبَے اوس نہ اکھ نفر، تٔمِس کۭتیو دیُت 1000؟ واریاہ نفر ٲسۍ. أکِس جنٛگس منٛز گٔے 400 نفر سیوٚد، تِم ڈٔلۍ سیوٚد. جنگہِ احدس منٛز کیٛاہ گٔے؟ مُنافِق ژٔلۍ. مطلب تِمن آو اَتھِ کُس؟ عبدُاللہ بِن اُبَے، رئیٖس المُنافِق. رئیٖس المُنافِق آو تِمن اَتھِ، تِمو دوٚپ ہاں یِہے چھُ، یہِ چھُ زَبردست، یہِ چھُ اَصٕل، یِہے چھُ اَصلی نَفر، چھُ یِہے، یِہے چھُ پٔزۍ زور نَفر. یُس برونٛٹھ کَنۍ چراغ اوس یِمن، یُس برونٛٹھ کَنۍ آفتاب اوس یِمن، رسول پاک صلی اللہ علیہ وسلم، یِمن آو نہٕ سُہ اَتھِ کِہیٖنۍ. کیازِ کہِ پرابلم ٲس یِہے، یِمن ٲس مۄہر لگٲوِتھ. بیٚیہِ تَمہِ پَتہٕ کیاہ گژھِ؟ ختم اللہ علیٰ قلوبِہِم وعلیٰ سَمعِہِم وعلیٰ أبصارِہِم غِشاوَہ. یِمن چھُ أچھن پٮ۪ٹھ پردٕ ترٲوِتھ. بیٚیہِ وَلَهُمْ عَذَابٌ عَظِيمٌ. بیٚیہِ تَمہِ پَتہٕ کیٛاہ یی یِمن کرنہٕ؟ یِہِنٛدی خٲطرٕ ہسا چھُ تھوٚومُت اَسہِ یِمنٕے خٲطرٕ سخت عذاب، عذابٌ عظیٖم. یِہِنٛدِ خٲطرٕ کیٛاہ چھُ؟ عذابِ عظیٖم، اکھ دردناک عذاب. عظیٖم چھُ، عظیٖم چھُ اصلی اللہ تعالیٰ سُنٛد اکھ صفت، العظیٖم. اللہ تعالیٰ ہن کوٚر یہِ استعمال ییٚتنَس اسی لیے تاکہِ اللہ تعالیٰ ہاوِ پَنُن شرارت، اکھ. دوٚیِم چیٖز، اللہ تعالیٰ ہاوِ زِ یُس یِمن عذاب مِلہِ سُہ ہسا آسہِ خطرناک. دیٹ وِل بی ویری ڈینجرس، دیٹ وِل بی لایک اِٹ وِل لیو دیم ہوپ لیس، ہیلپ لیس کَمپٕلیٖٹلی. یِمن مطلب وٕنکیٚنس تَرِ نہٕ یِمن فِکرِ کِہینۍ، یا تَمہِ ساتہٕ اوس نہٕ یِمن تَران فِکرِ کِہینۍ، مگر ییٚمہِ وِزِ یِمن عذاب مِلہِ، تَمہِ ساتہٕ تَرِ یِمن فِکرِ، جِناب ہو یہِ عذابُن عظیٖم ہسا چھُ خطرناک. تہٕ یِمن کیاہ چھُ اللہ تعالیٰ ہن تھوٚومُت؟ اکھ سپیشل گِفٹ، سُہ گوٚو عذابُن عظیٖم. اللہ تعالیٰ بَچٲیِن اَسہِ یِمن سارنٕے لوٗکن نِش، اللہ تعالیٰ بَچٲیِن اَسہِ کُفرٕ کہِ روش اِختیار کرنس، تہٕ اللہ تعالیٰ تھٲوِن اَسہِ ہمیشہٕ ایمانس پٮ۪ٹھ. تہٕ آز کرو أسۍ ییٚتی اینٛڈ، اگر کٲنٛسہِ سوال آسہِ تِم ہٮ۪کن پرٛژھِتھ اِنشاء اللہ، اگر مےٚ پاے آسہِ بہٕ دِمہٕ جواب، اگر نہٕ پاے آسہِ آی وِل گیٹ بیک ٹُو یوٗ اِنشاء اللہ. أزکِس درسس متعلق اگر کانٛہہ سوال چھُ تُہۍ ہیٚکِو پرٛژھِتھ.
اچھا اٹینڈنس کم. چلو ٹھیک چھُ، اگر نہٕ سوال چھُ کینٛہہ تہٕ أسۍ کرو بنٛد. سبحانك اللهم وبحمدك نشهد ان لا اله الا انت نستغفرك ونتوب اليك. بسم الله الرحمن الرحيم. والعصر ان الانسان لفي خسر الا الذين امنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. جزاكم الله خيرا كثيرا. ان شاء الله اسمكم بي افرده از باري اس سات ايت باري اس الحمد لله اس بكو ام برونت تي ان شاء الله تم پتہ کرو أسۍ تم پتہٕ چھِ یتھ صورتس منٛز مےٚ ووٚن تۄہہِ گۄڈنیتھٕے یُس یہِ سوٗر چھُ یہِ چھُ اکھ سفر، یہِ چھُ اکھ عظیٖم سفر یُس اَسہِ پٕلان چھُ کوٚرمُت الحمدللہ. اتھ منٛز لگہِ تھوڑا ٹایم، بیٚیہِ اتھ منٛز چھِ واریاہ واریاہ چیٖز چھِ اسہِ خٲطرٕ، واریاہ چیٖز چھِ یِم اسہِ بچاوان یتھ دُنیاہس منٛز تہِ ٲخرتس منٛز تہِ. تہٕ أسۍ کرو کوٗشِش یِم سمجھنۍ، بہٕ کرٕ کوٗشِش یہِ تہِ مےٚ مطلب یہِ تہِ بہٕ سمجھِ بہٕ واتناو تۄہہِ تانٮ۪تھ انشاء اللہ. تُہۍ مٔنگِو اللہ تعالیٰ زِ أسۍ کرو یہِ سفر کَمپٕلیٖٹ، پوٗرٕ قۄرانُک سفر دورٕ کرو أسۍ کَمپٕلیٖٹ. اللہ تعالیٰ گژھِ زِنٛدٕ تھاوُن تَتھ خٲطرٕ. جزاکم اللہ خیر کثیٖر. السلام علیکم ورحمۃ اللہ وبرکاتہ.